اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو از تُہنٛدِس خدمتس منٛز اکھ دردٕ چھیٖر پیش مضموٗنِ سروٗرٕچ۔ ییٚلہِ زن اسہِ پٔتمٮ۪ن ویڈیوَن منٛز مضموٗنِ سروٗرُک حمد پیش کوٚر، نعت پیش کوٚر، دردٕ چھیٖرِ زٕ پیش کٔرِتھ، از کرو نہٕ أسۍ سۄ دردٕ چھیٖر پیش، ییٚمہِ خٲطرٕ مےٚ واریاہو دوستو، رفیٖقو تہٕ کینٛژو پننیو عزیز سبسکرائبرو فرمٲیش کٔر زِ یہِ چھیٖر کیازِ پٔرٕو نہٕ تۄہہِ۔ تہٕ اتھ دوران کوٚر اسہِ مضموٗنِ خلافت پیش، تہٕ از کرٕ بہٕ تِمن محبن، دوستن، رفیٖقن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ مضموٗنِ سروٗرٕچ یہِ بیٛاکھ اکھ دردٕ چھیٖر پیش۔ یہِ آسہِ مضموٗنِ سروٗرُک پوٗنٛژِم قٕسط۔ حالانکہ ییٚمہِ ساتہٕ مضموٗنِ سروٗر ییٚتہِ پرنہٕ یِوان چھُ، تَمہِ وِزِ چھُ ذٲکِر دۄن ترٛٮ۪ن شعرن ہُنٛد سہارٕ نِتھ کینٛہہ کینٛہہ مصرٕ پران تہٕ پوٗرٕ چھیٖر چھِنہٕ ہٮ۪کان ذٲکِر حضرات پٔرِتھ مجلسن منٛز۔ وۄنۍ گوٚو، یُس زن یہِ مسودٕ چھُ مضموٗنِ سروٗرُک، اَمیُک تقدس تہٕ تسلسل برقرار تھٲوِتھ کرو أسۍ پوٗرٕ مکمل چھیٖر تُہنٛدِس خدمتس منٛز پیش۔ یہِ آسہِ ییٚمہِ سلسلُک 115ہِم قٕسط تہٕ مضموٗنِ سروٗرٕچ ترٛیٚیِم دردٕ چھیٖر۔ تِمن سارنٕے دوستن ہُنٛد شُکریہ، یِم زن مےٚ کومنٹ کران چھِ، لایک کران چھِ، سبسکرائب کران چھِ، تہٕ تِمن چھم بیٚیہِ اکہِ پھِرِ گُزٲرِش زِ تِم روٗزِن یہِ چینل یِتھے پٲٹھۍ لایک کران، سبسکرائب کران تہٕ مےٚ حوصلہٕ افزٲیی کران۔ ؤلِو کرو پیش مضموٗنِ سروٗرٕچ یہِ ترٛیٚیِم دردٕ چھیٖر۔ تۄہہِ پاوو ژٮ۪تَتھ زِ ییٚمہِ مضموٗنٕکۍ مصنف چھِ منشی مصطفیٰ علی تہٕ منشی محمد یوسف علیہ رحمہ۔ خلقو، دُنیاہَس بے کسی چھِ بلا۔ اوسُس دۄکھٕ لد باب رتھ متھان، ہیرِ بۄن پانس۔ وۄنۍ رتہٕ سۭتۍ چھلتھ ژےٚ میجی نہٕ مرنٕچ تریش، وۄنۍ سرٛانس کیُتھ کتہِ اَنَے آب؟ کرے مدنہٕ کِس وطن دارس مزار کربلا۔ جگرو، بہٕ چھُسے مسافر، پر شہرس کفنہٕ کنہِ کیٛاہ کری بے کس بابو؟ قربان لگے وسیکھ ولے، یتھ تاپس انہم نہٕ تابو۔ آہ پوترو یُتھ نہٕ با ملال گژھِ وولہم نہٕ کفن ہو میانہِ أچھن ہٕنٛدِ لابو۔ میانہِ اصغر پوٚترو بٲے تہِ ڈولان چھِ بے کفن تہٕ دفن نیٚنٛدرن نوٚبوٕژ گُلاب۔ ادٕ پانے دۄکھٕ لدان امام حسینن شمشیر پنٕنۍ کٔڑنہٕ تمے سۭتۍ قبرِ ہٕن کھنِن زمینہِ۔ دوٚپُن کوٚرمَے امانت حوالہٕ۔ یا زمیٖنا دٮ۪دِ ہٕنٛدۍ پٲٹھۍ پھرِ تل ہیٚزین ژٕ وارٕ، رٔچھۍ زین یہِ چھے رسول سُنٛد آلہٕ۔ یا زمیٖنا أمۍ چھُم دۄدُک تاو کھیومُت، تریشہِ ہوت، بوچھِ ہوت، فاقہٕ پھرِ مور ہم خۄردٕ ساو۔ یا زمیٖنا کانو سۭتۍ رٔٹۍزین لوٚت لوٚت، لٲرۍزین دگ چھس تہٕ یہِ ما بحال۔ یا زمیٖنا پگاہ تہِ دی بابس بیٚیہِ بٔڑِ بابس ہاوُن اَمے احوال۔ ادٕ اوس دۄکھٕ لد پانے لول گوٚبرس قبرِ ژاوٕنی۔ دِیہِ فریادا بوزِ سُے صدا، خٲمہٕ منٛز بیٖب شۄہربان درٛایہِ مٔلِتھ ساسہٕ۔ ووٚدنس ہو میانہِ اصغرو اوتھم واو۔ بیکس ماجہِ یی چھا کہرام۔ ڈیکہٕ رژھِ کٔرتھم یِروٕنۍ ناو۔ چابا یِتھے پٲٹھۍ مہران۔ پوتروہاوتم سُہ زہرٕ کان کتھ جایہِ آو۔ مرے چٲنۍ آرٕ سارٕ پھیران۔ او أچھ گاشہِ میانہِ چانہِ مرن گوم روزِ روشن گٹٲے۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔